اللہ تبارک و تعالیٰ سُنٛد چھُ بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ وٕنکیٚس یتھ پاک دۄہس اندر، یُس زن محرم الحرامُک گۄڈنیُک جمعہ چھُ، یتھ مبارک دۄہس اندر دیُتُن پننِس پاک گرس منٛز یِنُک توفیق اور ییٚتھس دیٖن کِس نسبتس پٮ۪ٹھ جمع گژھنُک توفیق۔ دعا کرو سٲری، نیت کرو پنٕنۍ ٹھیٖک کہِ ونن وول، بوزن وول سٲری چھِ محتاج، کانٛہہ چھُنہٕ کٲنٛسہِ ہٕنٛدِ کھۄتہٕ تھوٚد کینٛہہ۔ نیت چھِ کرٕنۍ، دعا چھُ کرُن کہِ اللہ تعالیٰ گژھِ یہِ مجلس تہٕ یہِ دۄہ سانہِ خٲطرٕ بناوُن باعث مغفرت، باعث ہدایت۔ دراصل چھِ یۄس تہِ اسلٲمی تٲریٖخ چھِ، اتھ منٛز چھُ کانٛہہ نتہٕ کانٛہہ واقعہ اتھ سۭتۍ مربوط۔ پرٛٮ۪تھ تٲریٖخس پٮ۪ٹھ چھُ کانٛہہ نتہٕ کانٛہہ واقعہ دُنیاہس منٛز پیش آمُت۔ یُس محرم الحرام چھُ، یہِ چھُ اسلٲمی ؤریُک گۄڈنیُک رٮ۪تھ۔ اسلٲمی ؤریُک، یتھ منٛز چھِ فرسٹ تٲریٖخس پٮ۪ٹھ اکھ بوٚڑ بار واقعہ پیش آمُت۔ مگر چنانچہ یُس چیٖز مشہوٗر آسہِ زیادٕ، سُہ چھُ روزان لُکن یاد، اور یُس غیر مشہوٗر چیٖز آسہِ یا جان بوٗجھ کر آسہِ سُہ دبومُت سُہ چیٖز، سُہ چھُ گژھان مٔشِتھ۔ پٔتمہِ لٹہِ ترٛٲو تُہۍ یَلہٕ۔ یُس زن یتھ محرم الحرام کِس فرسٹ تٲریٖخس پٮ۪ٹھ واقعہ پیش آو، سُہ آو شہادتِ حضرت سیدنا عمر رضی اللہ تعالیٰ عنہ۔ حضرت سیدنا عمر رضی اللہ تعالیٰ عنہ، یہِ چھِ سۄ شخصیت ییٚمۍ سُنٛد تذکرٕ وٕنکیٚس کرُن ضروٗری چھُ۔ اور بہٕ چھُس سمجھان پننہِ جایہِ کہِ اگر نہٕ یتھ رٮ۪تس منٛز یا وٕنکیٚس کِس موقعس پٮ۪ٹھ، جمعہ کِس موقعس پٮ۪ٹھ حضرت فاروق اعظم، حضرت سیدنا عمر رضی اللہ تعالیٰ عنہ، تِہُنٛد تذکرٕ سپدِ کینٛہہ، یہِ چھُ ظُلم، یہِ چھِ زیادتی تِہنٛدِس مرتبس سۭتۍ۔ دوستو، یہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس تہِ معلوٗم آسُن اور یہِ پزِ اَسہِ تعلیٖم پننٮ۪ن بچن تہِ دِنۍ کہِ سٲنۍ یِم رول ماڈلز چھِ، تِم کٕم چھِ؟ سٲنۍ یِم رہنما تہٕ رہبر چھِ، سانہِ اسلامٕکۍ یِم اصلی پھہلاون وٲلۍ تہٕ مددگار چھِ، تِم کٕم حضرات چھِ؟ جناب نبی پاک صلی اللہ تعالیٰ علیہ وسلم ہُنٛد علم، تَمِکۍ یِم صحیح وارثیٖن چھِ، یِمو سُہ پانہٕ پننِس سیٖنس منٛز محفوٗظ کوٚر اور لُکن تامَتھ واتنووُکھ، یِمو اسلام پھٲلوو پوٗرٕ دُنیاہس منٛز، تِم کٕم لُکھ چھِ، یہِ گژھِ اَسہِ پانس تہِ معلوٗم آسُن، یہِ گژھِ پننٮ۪ن اولادن تہِ أسۍ وَنٕنۍ۔ حضرت سیدنا عمر رضی اللہ تعالیٰ عنہ، اللہ اکبر، عجیب و غریب شخصیت چھِ یِہٕنٛز۔ زمانہ جاہلیتس منٛز ٲسۍ اسلامٕکۍ دُشمن گۄڈٕنیتھ، اور یِمو کوٚر اَکہِ لٹہِ اِرادٕ، بہٕ ہسا کرن جناب نبی پاک صلی اللہ تعالیٰ علیہ وسلم شہیٖد۔ گرِ درٛاے تلوار ہٮ۪تھ۔ جناب نبی پاک صلی اللہ علیہ وسلم اوس دعا موٚنگمُت، یا اللہ، حضرت عمر رضی اللہ تعالیٰ سٕنٛدِ ذٔریعہٕ کر اسلامس نصرت عطا۔ اتی لگاو أسۍ انداز کہِ یِہُنٛد مرتبہٕ چھُ کیٛاہ۔ حضرت عمر دعا، یا اللہ، أمِس کر ژٕ اسلام عطا، ہدایت کرُس اور اَمہِ ذٔریعہٕ کر اسلامس مدد۔ بیٚیہِ کوٚرُکھ ابو جہلس مُتعلق یہِ دعا، بہرحال یِہنٛدِس حقس منٛز سپدیو قبوٗل۔ یُتھُے یِم حضرتن شہیٖد کرنہٕ خٲطرٕ چھِ نیران، وتہِ چھُ یِمن اکھ صحابہٕ صٲب سمکھان، دپان چھِکھ، ہے، ژٕ کوٚت؟ اے عمر، ژٕ کوٚت؟ حضرت عمر چھِ فرماوان کہِ ییٚتہِ چھُ محمد عربی صلی اللہ تعالیٰ علیہ وسلمو نبوتُک اعلان کوٚرمُت اور ییٚتہِ چھُ نوٚو دیٖن پھٲلاوان اور یِمو تُل فتنہٕ فساد یتھ سانہِ سوسایٹی منٛز۔ بہٕ نہ سا کرٕ نہٕ یہِ چیٖز برداشت کینٛہہ، بہٕ کرٕ تِم شہیٖد۔ یِم چھِ یِمن واپس ونان، ہے عمر، حضرت محمد صلی اللہ تعالیٰ علیہ وسلم کٔرِو تُہۍ شہیٖد، مگر گۄڈٕ ہیٚچھو پننِس گرس خبر۔ ژےٚ چھے پنٕنۍ ہمشیر، حضرت فاطمہ اوس تِمن غالباً ناو، یُس ژےٚ پنٕنۍ ہمشیر چھِ، تٔمۍ چھُ ایمان اوٚنمُت۔ اور یُس تٔمِس چھُ خاندار، تٔمۍ تہِ چھُ ایمان اوٚنمُت۔ ژےٚ چھِ پنٕنۍ گرِکۍ اتھ منٛز مُلوث، گۄڈٕ کر ژٕ تِمے شہیٖد تہِ۔ یعنی خلاصہ کلام اوس امیُک یہِ۔ چنانچہ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ وتھ بدلاوان اور ڈائریکٹ چھُ گژھان پننہِ بیٚنہِ ہُنٛد گرٕ۔ تتہِ چھُ یِمن اکھ صحابہٕ صٲب آسان قرآن شریف پرناوان۔ حضرت عمر چھِ، یِم چھِ أہنٛز آواز یوت بوزان کہِ حضرت عمر آے اورٕ، جلال اوس یوٗتاہ زبردست۔ یِمو تھوٚو سورُے کھٔٹِتھ تہٕ بیٖٹھۍ کھٔٹِتھ۔ یُس یہِ قرآن پرناوُن چھُ، یہِ بیوٗٹھ پردٕ ژھایہِ کھٔٹِتھ۔ یِمو ووٚن یِمن حضرت عمر رضی اللہ تعالیٰ عنہ، "سا تُہۍ کیٛاہ ٲسِو کران؟" یِمو دوٚپُکھ، "ہے، أسۍ ٲسۍ ییٚتہِ پنٕنۍ کٲم کران۔" أمۍ کوٚر یِمن قصہٕ زبردست ٹارچر وغیرہ تہٕ یِمو ہیوٚت ذِمہٕ۔ قرآن پرن وول تہِ درٛاو نٮ۪بر۔ حضرت عمر چھِ فرماوان، مےٚ ہسا دِتۍ پننہِ ہمشیرس چوب تہِ، لیکن یہِ پھِر نہٕ اَمہِ نِش باز۔ أمۍ ووٚن، "اے عمر، ژےٚ تہِ چھُے پنُن اکھ اختیار، مےٚ تہِ چھُ پنُن اکھ اختیار۔ بہٕ چھَس از اختیارِ خود جناب محمد عربی صلی اللہ علیہ وسلم غلام بنیمٕژ، بہٕ ہٮ۪کہٕ نہٕ غلٲمی ترٛٲوِتھ۔ نیر، ژےٚ یہِ کرُن چھُ ژٕ کر۔ ہم اسلام کو خیر آباد کہنے والے لوگ نہیں ہیں۔" چنانچہ حضرت عمر گٔے اَمہِ سۭتۍ زبردست مُتٲثر اور دِلس پٮ۪ٹھ لوٚگ چوٹ اکھ۔ یہِ اوس اللہ پاکس ہدایت دیُن۔ یِمو ووٚن یِمن، "اچھا، مےٚ ہٲیتو تُہۍ کیٛاہ چھِو پران، دِیِو یہِ کُنہِ کِتاب بہٕ پرٕ۔" یہِ چھِ پنٕنۍ ہمشیرٕ، یِمن ووٚن، "اے عمر، ژٕ چھُکھ مےٚ بوے، چون احترام چھُ پننہِ جایہِ، لیکن ژٕ چھُکھ وٕنکیٚس ناپاک، ژٕ چھُکھ نہٕ مُسلمان کینٛہہ۔ یوٚتام نہٕ ژٕ پاک گژھکھ، کلمہٕ پرکھ یا غسل کرکھ، توٚتام دِمو نہٕ أسۍ اتھ کلامِ پاکس ٹچ کرنہٕ۔" حضرت عمر چھُ غسل کران۔ کیٛاہ منظر چھُ! غسل کوٚرُکھ باضٲبطہٕ، یہِ قرآنِ پاک وُچھُکھ۔ اور اَمہِ پتہٕ اوس اَتنَس قرآن پرن وول، تٔمۍ پَرِ کینٛہہ آیتہٕ قرآنِ کریٖم منٛز۔ اور حضرت عمر چھُ فوراً اَمہِ ساتہٕ دِل پِگلان، ڈائریکٹ نیوٗکھ تشریف دربارِ جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اور ییٚلہِ صحابہ کرامو دوٗری وُچھ حضرت عمر چھُ اورٕ پکان، حضرت حمزہ کوٚر تلوار نٮ۪بر، فرمووُکھ، "یا رسول اللہ صلی اللہ علیہ وسلم، اجازت دِیِو، اگر أمۍ کینٛہہ چالٲکی کٔر یا کینٛہہ تیزر کوٚر، أمِس تُلہٕ بہٕ کلہٕ تھوٚد۔" حضرت فرموو یِمن صحابہ صٲبن، "اے صحابہ، تُہۍ بِہِو اطمینان سان، اَسہِ چھُ یِہنٛدِ خٲطرٕ دعا کوٚرمُت، سُہ دعا لوٚگ قبوٗل گژھنہِ۔" چنانچہ حضرت عمر آے، یِمو اوٚن تشریف اور عرض کوٚرُکھ، "یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ تہِ حض چھُس یژھان تُہُنٛدُے غلام بنُن۔" أتی پوٚرُکھ کلمہٕ۔ یُتھُے کلمہٕ پوٚرُکھ، مُسلمان سپدے، نمازِ ہُنٛد ٹائم ووت، مُسلمان ٲسۍ چھُپ کے نماز پران، ژوٗرِ ژوٗرِ نماز پران، تِکیٛازِ کُفار تہٕ مُشرکیٖن ٲسۍ ستاوان یِمن۔ حضرت عمر چھُ فرماوان، "یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ حض اوٚن مےٚ ایمان، بہٕ تہِ وٕچھ کون مائی کا لال ایسا ہے کہ جو ہمیں خانہ کعبہ میں نماز پڑھنے سے روکے۔ بہٕ تہِ وٕچھ کُس چھُ ماجہِ ہُنٛد گوٚبُر، یُس اَسہِ نماز پرنہٕ نِش رُکایہِ کَتہِ خانہ کعبس منٛز۔" فوراً نِیَکھ سٲری مُسلمان اور گۄڈٕنِچ یۄس جماعت سپدے مُسلمانن ہٕنٛز خانہ کعبس منٛز، سپدے اَمی ساتہٕ ییٚمہِ ساتہٕ حضرت عمر رضی اللہ تعالیٰ ایمان اوٚن۔ دوستو، یہِ چھِ شخصیت اور پوٗرٕ اُمتُک اتفاق چھُ یَتھ کَتھِ پٮ۪ٹھ کہِ یَتھ اُمتس منٛز چھِ انبیاء کرامو پتہٕ ساروی کھۄتہٕ افضل البشر بعد الانبیاء بالتحقیق سیدنا ابی بکر صدیق رضی اللہ تعالیٰ عنہ، اور تَمہِ پتہٕ چھُ دوٚیِم مرتبہ حضرت عمر رضی اللہ تعالیٰ عنہ۔ اَتھ پٮ۪ٹھ چھُ اتفاق تہٕ اجماع۔ یُس یہِ شخصیت چھِ شہیٖد سپدان، مُسلمانن چھَنہٕ پَیی۔ یُس یہِ شخصیت چھِ شہیٖد سپدان فرسٹ محرم، اول محرم الحرام، مگر اَتھ پٮ۪ٹھ چھُنہٕ کانٛہہ غم کران، اَتھ پٮ۪ٹھ چھُنہٕ کانٛہہ ماتم کران۔ اَمہِ پتہٕ چھُ ترٛیٚیمِس نمبرس پٮ۪ٹھ نمبر حضرت عثمان رضی اللہ تعالیٰ عنہ، تِم تہِ گٔے شہیٖد۔ تِمن آیہِ ترٛیش بنٛد کرنہٕ، امام حسین سٕنٛدِ ترٛیش بنٛد کرنہٕ، تَتہِ اوس دریائے فرات پٔتۍ کِنۍ چلان۔ یِہُنٛد یہِ شہادت چھَنہٕ کٲنٛسہِ یادٕے۔ اَتھ پٮ۪ٹھ چھُنہٕ کانٛہہ ترٛیش بٲگراونٕے، اَتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ ماتم کران۔ حضرت علی رضی اللہ تعالیٰ عنہ چھا تھٔدۍ کِنہٕ حضرت امام حسین چھِ تھٔدۍ؟ کٕم چھِ تھٔدۍ؟ باب صٲب چھُ تھوٚد۔ حضرت علی رضی اللہ عنہ، تِم تہِ گٔے شہیٖد، مگر تِہنٛز شہادت چھِ معلوم۔ یوٗتاہ کوٚرُکھ دُشمنانِ صحابہ، یِم صحابن ہٕنٛدۍ دُشمن چھِ، تِمو کوٚر یوٗتاہ زیادٕ ہائی لائٹ حضرت امام حسین سٕنٛز شہادت کہِ ہُہُنٛد مٔشرٲوُکھ۔ دراصل اوس نہٕ تِمن حضرت امام حسینس سۭتۍ محبت کینٛہہ، کیازِ یہِ چھُ بالاتفاق ثابت کہِ یِم اتھ پٮ۪ٹھ ماتم چھِ کران، تِموٕے چھِ کٔرمٕتۍ یِم شہیٖد۔ انہوں نے کوفہ بلایا، انہوں نے دھوکہ دیا، ان کے دھوکے کی وجہ سے وہ شہید ہو گئے۔ مگر اسہِ چھُ پننہِ جایہِ یاد تھاوُن کہِ الحمدللہ رب العالمین، یِتھ پٲٹھۍ اللہ تبارک و تعالیٰ ہن اَسہِ ایمان چھُ عطا کوٚرمُت، أسۍ چھِ مُسلمان، یِتھے پٲٹھۍ چھِ اللہ تعالیٰ ہن بنٲومٕتۍ أسۍ اہل السنہ والجماعہ۔ اہل السنہ والجماعہ گٔے، أسۍ چھِ اکھ جناب نبی پاک صلی اللہ علیہ وسلم سُنت مُطٲبِق پکان۔ دوٚیِم کتھ، یُس تِہنٛز جماعت چھِ، یُس تِمو جماعت چھِ تیار کٔرمٕژ، صحابہ کرام ہٕنٛز مُقدس جماعت، سۄ جماعت چھِ أسۍ مانان اور تِہُنٛد فہم چھِ أسۍ مانان۔ یِتھ پٲٹھۍ تِمو دیٖن سمجھ، أسۍ چھِ وَنان بس برابر رٹو أسۍ تہِ تِتھے پٲٹھۍ دیٖن، اَسہِ چھَنہٕ نوٚو کانٛہہ ریسرچ کرنٕچ ضروٗرت۔ یُس یُس وَنہِ نہ بہٕ کرٕ نوٚو ریسرچ، تِمن توٚگ نہٕ کینٛہہ، وہ گمراہ ہو جائے گا۔ تِم چھِ نٔے نٔے فتوٕ دِوان۔ لیکن اَسہِ چھُ الحمدللہ اعتماد یِمن جناب نبی پاک صلی اللہ علیہ وسلم شاگردن پٮ۪ٹھ۔ یِمن اصحابن پٮ۪ٹھ۔ أسۍ چھِ وَنان، نہ، أسۍ چھِ تِہنٛزٕے تحقیٖق مانان، أسۍ چھِ تِہنٛدی مسٲیِل مانان، تِہُنٛدُے طریٖقہٕ مانان۔ اَوَے چھِ اہل السنہ والجماعہ أسۍ۔ تہٕ وَننُک غرض چھُ، اہل السنہ والجماعس منٛز چھِ أسۍ ژوروٕنی خلفاہن احترام کران۔ یِم سانہِ عقیٖدٕ چہِ کِتاب چھِ، یعنی اکھ کِتاب چھِ عقیٖدۃ الطحاویہ، تَتھ منٛز چھُ لیٖکھِتھ، أسۍ ہسا چھِ ساری، ونحب اصحاب رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِ تمام صحابہ کرامن ہٕنٛز محبت تھاوان، ونبغض من یبغضهم، اور یُس تہِ نفر یِمن صحابہ کرامن سۭتۍ دُشمنی تھایہِ یا بغض تھایہِ، تٔمِس سۭتۍ چھِ أسۍ تہِ بغض تھاوان۔ یہِ چھُ عقیٖدس منٛز سٲنِس دٲخل۔ یہِ چھَنہٕ کانٛہہ فروعی مسلہٕ۔ ییٚلہِ سٲنِس عقیٖدس منٛز دٲخل چھُ، لہذا کیٛاہ خیال چھُ تُہُنٛد تِمن لُکن مُتعلق یِم ابو بکر صدیقس کٲفِر وَنن؟ تِم ہیٚکہِ نا سٲنۍ دوست ٲسِتھ؟ یِم حضرت عمر رضی اللہ تعالیٰ عنہس لٮ۪تہٕ کَڑن اور کافر وَنن، تِم ہیٚکن نہٕ سٲنۍ دوست ٲسِتھ۔ یاد گژھِ تھاوُن، یِم زَن حضرت عمر تہٕ حضرت ابو بکر صدیقس سب و شتم کرن، تِمن لعن طعن کرن، تِم ہیٚکن نہٕ حضرت امام حسین سٕنٛدۍ تہِ دوست ٲسِتھ کینٛہہ، یہِ چھِ سیوٚدُے کَتھ۔ کیٛازِ؟ حضرت عمر رضی اللہ تعالیٰ عنہ تہٕ حضرت علی رضی اللہ تعالیٰ عنہ، یِمن چھُ پانہٕ ؤنۍ رِشتہٕ۔ کیٛاہ واتن پانہٕ ؤنۍ؟ معلوٗم چھا؟ شاباش۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ داماد حضرت علی رضی اللہ تعالیٰ عنہ۔ حضرت علی چھِ ہیہَر باب، نسبتی والد۔ یِمن ٲس اکھ کوٗر اکھ، تٔمِس اوس ناو اُمہِ کلثوم۔ تٔمِس اُمہِ کلثوم رضی اللہ تعالیٰ عنہ سۭتۍ چھُ حضرت عمر سُنٛد نکاح سپدیومُت۔ گوٚو، یُس حضرت عمر امیر المومنین چھُ، اگر یہِ غلط آسہِ ہا، نعوذ باللہ، اگر أمۍ سُنٛد مرتبہٕ کینٛہہ خراب آسہِ ہا، یا یہِ آسہِ ہا ظٲلِم، نعوذ باللہ، حضرت علی دِیہِ ہا نہٕ أمِس کوٗر۔ یہِ کتھ چھَنہٕ سمجھ یِوان؟ اس لیے چھُ سمجھُن کہِ اَسہِ نزدیٖک چھِ سٲری صحابہ قابلِ احترام، اور سون عقیٖدٕ چھُ کہِ سٲری صحابہ چھِ جنتی۔ سٲری صحابہ چھِ، اگر کٲنٛسہِ کانٛہہ لغزش خطا چھُ گوٚمُت، تَمیُک اعلان، تَمہِ چہِ معٲفی ہُنٛد اعلان چھُ رب العالمینن پانے کوٚرمُت قرآنِ پاکس منٛز۔ وَلَقَدْ عَفَا اللَّهُ عَنْهُمْ، اللہ تعالیٰ ہن چھُ یِمن سارنٕے مغفرت کٔرمٕژ۔ اور رضی اللہ عنہم ورضوا عنہ، اللہ تعالیٰ چھُ یِمن سارنٕے رٲضی سپدیومُت اور یِم تہِ چھِ اللہ تعالیٰ ہس رٲضی سپدیمٕتۍ۔ أکِس جایہِ فرموو، وَكُلًّا وَعَدَ اللَّهُ الْحُسْنَىٰ، اللہ تعالیٰ ہن چھُ یِمن سارنٕے سۭتۍ کوٚرمُت رُت جنتُک وعدٕ۔ کٕمن سۭتۍ؟ صحابہ کرامن سۭتۍ۔ لہذا یہِ کتھ چھِ ضروٗری ونٕنۍ، یہِ چھِ اکھ امانتٕچ کتھ، یُس زن واتناوُن چھُ اَسہِ وٕنکیٚس پرٛٮ۪تھ کٲنٛسہِ تامَتھ، کہِ یِم زن جناب نبی پاک صلی اللہ علیہ وسلم صحابہ چھِ، صحابہ کرام شاگرد، صحابی چھِ ونان تٔمِس، ییٚمۍ جناب نبی پاک صلی اللہ علیہ وسلم صحبت کٔر اختیار، تِمن نِش بیٖٹھ ایمان کِس حالتس منٛز اور پتہٕ درٛاے دُنیا منٛز تہِ ایمان کِس حالتس منٛز، یہِ گوٚو صحابی۔ أمِس ہیٚکہِ نہٕ دُنیہُک کانٛہہ ولی وٲتِتھ، کٕہٕنۍ ولی ہیٚکہِ أمِس وٲتِتھ۔ اور یِہُنٛد مرتبہٕ چھُ سٮ۪ٹھاہ تھوٚد۔ پتہٕ گوٚو پانہٕ ؤنۍ آسہِ صحابہ کرامن اختلاف گوٚمُت، کُنہِ ساتہٕ جنگ آسہِ گوٚمُت، جنگِ جمل، جنگِ صفین، اتھ چھِ ونان مشاجرات صحابہ۔ اَسہِ چھُ حُکم، اتھ مُتعلق کٔرِو تُہۍ دۄنوٕنی سۭتۍ حُسنِ ظن، ہُمِس سۭتۍ تہِ، ییٚمِس سۭتۍ تہِ، اَسہِ چھَنہٕ أنٛگٕے تُلٕنۍ کٲنٛسہِ پٮ۪ٹھ۔ یہِ چھُ سون عقیٖدٕ۔ تہٕ وَننُک غرض چھُ، یُس یہِ محرم الحرام چھُ، یَتھ چھِ پَنٕنۍ فضایل، یَتھ چھِ پَنٕنۍ احکامات۔ مگر یَتھ منٛز یُس زَن اَصٕل چیٖز چھُ واقع سَپدیومُت، یِتھ پٲٹھۍ حضرت امام حسین سٕنٛز شہادت سَپدے یَتھ منٛز، یِتھَے پٲٹھۍ چھُ تَمہِ کھۄتہٕ تہِ بوٚڑ واقعہ حضرت عمر سٕنٛز شہادت۔ کِنہٕ چھَنہٕ؟ حضرت عمر چھا تھٔدۍ کِنہٕ امام حسین چھِ تھٔدۍ؟ أکِس چھِ أسۍ کران ہاے لایٹ، بیٚیِس چھِنہٕ أسۍ پُرسانٕے تُلان۔ یہِ چھُ ظُلُم دوستو، بلکہِ یہِ چھِ سازش۔ سازش چھِ کہِ ہۄتھ کٔرِو تُہۍ زیادٕ، یوٗتاہ ہاے لایٹ کٔرِو سا تُہۍ امام حسین سٕنٛز شہادت، کہِ یہِ گژھِ مٔشتٕے۔ حضرت عمر سٕنٛز شہادت تہِ گٔے مٔشِتھ لُکن، حضرت عثمان سٕنٛز شہادت تہِ گٔے مٔشِتھ، اور حضرت علی سٕنٛز شہادت تہِ گٔے مٔشِتھ۔ حالانکہ یِم ترٛٮ۪شوَے چھِ ہُمہِ کھۄتہٕ تھٔدۍ، چھا کِنہٕ کِہیٖنۍ نہٕ؟ لہذا فرسٹ محرم الحرام چھِ أسۍ تھاوان یاد، اَمہِ دۄہ چھِ سپدیمٕتۍ شہیٖد حضرت سیدنا عمر رضی اللہ تعالیٰ عنہ۔ ہاے ہاے۔ کٕم حضرت عمر؟ جناب نبی پاک صلی اللہ علیہ وسلم فرماوان، "لو کان بعدی نبی لکان عمر"، مےٚ پتہٕ نہ یی نہٕ کٕہٕنۍ پیغمبر۔ انا خاتم النبیین، بہٕ چھُس ٲخری پیغمبر، مےٚ پتہٕ ہیٚکہِ نہٕ نوٚو پیغمبر کٕہٕنۍ یِتھ۔ فرمووُکھ، وۄنۍ گوٚو اگر یی ہا، اگر یی ہا، تیٚلہِ آسہِ ہا سُہ عمر۔ چھا لۄکُٹ نفر؟ فرمووُکھ، "الحق ینطلق علی لسان عمر"۔ حضرت عمر یہِ کینٛژھا زیٚوِ چھِ وَنان، یِم چھِ حقٕے حق فرماوان۔ اور علامہ جلال الدین سیوطی رحمۃ اللہ علیہ لیٚچھ کِتاب اکھ، مےٚ چھِ موٗجوٗد سۄ کِتاب، الحمدللہ مےٚ چھِ پٔرمٕژ تہِ سۄ سٲرٕے، اول سے آخر تک۔ تَتھ چھُ ناو قطف الثمر فی موافقات عمر۔ حضرت عمر رضی اللہ تعالیٰ عنہ، جناب نبی پاک صلی اللہ علیہ وسلم کُنہِ ساتہٕ مشورٕ، حضرت یہِ حض گژھِ گژھُن، یہِ حض گژھِ گژھُن، 27 یا 50 مقامن پٮ۪ٹھ فرمووُکھ یہِ برابر گٔے وحی تہِ تِتھَے پٲٹھۍ نٲزِل۔ یوٗتاہ چھُ مرتبہٕ یِہُنٛد۔ اکھ مثال کرٕ بہٕ یہِ پیش۔ حضرت عمر رضی اللہ تعالیٰ عنہ فرموو، حضرت یِم حض چھِ ازواجِ مطہرات دوٗر گژھان قضایہِ حاجتہٕ خٲطرٕ، اور پردُک اوس نہٕ حُکم نٲزِل سپدیومُت، تہٕ یِم حض چھِ آسان وۄپر ژۄپر یِمن کُن وٕچھان، مگر مےٚ چھُنہٕ برداشت گژھان یہِ، یِمن ؤنۍتو ژادرِ پٹا تھٲیِو پٮ۪ٹھٕ۔ حضرتو فرموو، اے عمر، پردُک حُکمٕے چھُنہٕ آمُت، بہٕ کیازِ دِمہٕ حُکم؟ بہٕ چھُس اللہ تعالیٰ سٕنٛدِ وحی ہُنٛد تابع۔ چنانچہ یُتھُے حضرتو فرموو، حضرت عمر رضی اللہ تعالیٰ عنہ، وحی سپدے نٲزِل، یا ایھا النبی قل لأزواجک وبناتک ونساء المؤمنین یدنین علیہن من جلابیبہن۔ اے نبی صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو پننٮ۪ن گرٕ واجنٮ۪ن، تُہۍ فرمٲیِو پننٮ۪ن کورٮ۪ن، تُہۍ فرمٲیِو اُمت چٮ۪ن سارنٕے ماجٮ۪ن بیٚنٮ۪ن کہِ بجہِ بجہِ ژادرٕ ترٛاوَن پٮ۪ٹھٕ، بجہِ بجہِ جلباب، بجہِ بجہِ ژادرٕ ترٛاوَن تِم پٮ۪ٹھٕ، یعنی پردُک حُکم سپدیو نٲزِل۔ تۄہہِ آیا کتھ سمجھ؟ یِتھے پٲٹھۍ فرموو أکِس موقعس پٮ۪ٹھ، اتھ پٮ۪ٹھ کرٕ ہا بہٕ بیٚیہِ تبصرٕ، لیکن وقت چھُ کم۔ اس لیے یُس زن آز فیشن چھُ چلیومُت، ماجہِ بیٚنہِ چھِ شیٖشہٕ لاگان۔ کیٛاہ چھِ لاگان؟ یعنی تٔنۍ پلو چھِ لاگان۔ یہِ چھُنہٕ شایان شان مسلمان خاتوٗن۔ مسلمان خاتوٗن گژھِ آسُن کھُلہٕ ڈُلہٕ فراک یزار، بیٚیہِ گژھِ آسُن موٚٹ کپُر، نہ گژھِ آسُن تیوٗتاہ ٹایٹ کہِ جسم نیرِ تَمہِ منٛز جھلکہِ، یعنی سیوٚد ترِ فِکرِ کَتہِ تھَس کُس باڈی پارٹ، یہِ تہِ چھُ حرام، بلکہِ چھُ مردس خٲطرٕ تہِ یوٗتاہ ٹایٹ لاگُن حرام۔ تۄہہِ آسہِ کتھ سمجھ؟ اتھ منٛز چھُ ستر چھُپان۔ یِتھے پٲٹھۍ یہِ تہِ چھُ تھاوُن سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن یاد، اگر وۄنۍ موٚٹُے چھُ پلو، یا اگر وۄنۍ کھُلے چھُ پلو، مگر توٚن گژھِ نہٕ آسُن، سُہ گژھِ آسُن بالکل موٚٹ، یتھ نہٕ اپارِ یپور نظر ترِ کینٛہہ۔ لہذا یِم ماجہِ بیٚنہِ سانہِ آز سٲڑۍ چھِ لاگان، یَتھ منٛز سورُے کلُک مس چھُ اَتھِ یِوان، بلکہِ ہوٚٹ تامَتھ چھُ اَتھِ یِوان، یہِ چھُنہٕ جٲیز، یہِ حرام ہے۔ یہِ چھُ حق، یہِ چھُ اَسہِ تِمن تام واتناوُن۔ بلکہِ تِمن آو وننہٕ، تُہۍ لٲگِو مۄچہِ مۄچہِ ژادرٕ تھٲیِو تُہۍ پننٮ۪ن کلن پٮ۪ٹھ، تُہۍ گٔژھِو باپردٕ باسٕنۍ اور باپردٕ گٔژھِو تُہۍ روزٕنۍ ہمیشہِ۔ قرآنِ کریٖمن کوٚر یہِ بیان کہِ یدنین علیہن من جلابیبہن، یِمن ؤنِو بجہِ بجہِ ژادرٕ ترٲیِو پٮ۪ٹھٕ۔ گوٚو یہِ کٔمۍ حض دِژ یہِ راے دُنیاہَس منٛز؟ حضرت عمر رضی اللہ عنہ۔ تُہۍ تھٲیِو توجہ مےٚ کُن۔ کتھ آیہِ تۄہہِ سمجھ؟ بیٚیِس مقامس پٮ۪ٹھ فرموو، ییٚتنَس مقامِ ابراہیم چھُ خانہ کعبس منٛز، ییٚتنَس حضرت ابراہیم علیہ الصلوۃ والسلام تعمیٖر ٲسۍ کران خانہ کعبس، تتھ کنہِ پٮ۪ٹھ، یتھ پٮ۪ٹھ نشان تہِ چھِ قدمِ مبارکن ہٕنٛدۍ۔ حضرت عمر رضی اللہ تعالیٰ فرموو، حضرت، ییٚتنَس آسو زٕ رکعت پران، ہٮ۪کوا پٔرِتھ؟ فرمووُس، نہ حض، حُکم چھُنہٕ آمُت کینٛہہ۔ یُتُے چھُ فرماوُن، پٮ۪ٹھ گٔے وحی نٲزِل، واتخذوا من مقام ابراہیم مصلی، کہِ مقامِ ابراہیم بنٲیِو تُہۍ نٮ۪مازِ ہٕنٛز جاے، یُتھُے طواف مۄکلٲیِو کٔرِتھ، اَتہِ تھٲیِو زٕ رکعت پران۔ یہِ سا چھُ دوستو 25 جایہِ، بلکہِ 28 جایہِ چھِ دِژمٕژ علماء کرامو۔ یہِ چھُ مقام کُہُنٛد؟ حضرت سیدنا عمر رضی اللہ تعالیٰ عنہ سُنٛد۔ اور حضرت عمر رضی اللہ تعالیٰ عنہ، یہِ چھِ سۄ شخصیت، ییٚلہِ اَکہِ وقتہٕ دریائے دجلہس آب ہوٚکھ، آب ہوٚکھ۔ لُکو دوٚپُکھ، نہ حض، اَسہِ چھُ ییٚتہِ تھوٚومُت رسم اکھ، ییٚتہِ چھُ پٮ۪وان اکھ مہرِنۍ کوراوُن، لگاوُن أتھۍ دٔریاوَس منٛز، اَدٕ چھُ اَتھ آب یِوان دُبارٕ۔ حضرت فرموو، یہِ چھُنہٕ کَرُن۔ تِمو لیوٗکھ خط اور اَتھ دٔریاوَس ترٛووُکھ۔ تَنہٕ پٮ۪ٹھ آز تام چھُ سُہ دٔریاو برابر پنٛنِس حالَس پٮ۪ٹھ۔ آب چھُنہٕ ژھۄکان۔ اکھ بُڈٕ موج اکھ آیہِ، عرض کوٚرُن، حضرت، مےٚ حض اَنیو تِلہٕ ٹیٖن اور بڑٕ محنتہٕ سان سُہ پیوٚم پتھر، وۄنۍ کیٛاہ کرٕ؟ حضرت عمر رضی اللہ عنہ اوٚن کورٕ اور لگووُکھ اَتھ زٔمیٖنَس، فرمووُس، أمِس دِ تِلہٕ ٹیٖن واپس۔ تیٖل کھوٚت واپس زٔمیٖنَس۔ زلزل آو مدیٖنہ پاکس منٛز، حضرت عمر رضی اللہ تعالیٰ لگوو کورٕ زٔمیٖنَس، فرمووُس، اے زٔمیٖن، وَن سا، عمر چھُنہ ژےٚ پٮ۪ٹھ اِنصاف کران، ژٕ کِتھ پٲٹھۍ چھُکھ زلزل اَنان یور؟ دوستو، یِم چھِ مقامات، تُہۍ وٕچھِو اکھ کِتاب اکھ چھِ، تَتھ چھُ ناو سیرت خلفائے راشدین، مولانا عبدالشکور لکھنوی صٲبٕنۍ لۄکٕٹ کِتاب اکھ چھِ، تُہۍ پٔرِو سۄ کِتاب۔ تَتھ منٛز چھِ حضرت ابوبکر صدیق سٕنٛز تہِ کمپلیٖٹ سیرت، حضرت عمر سٕنٛز تہِ، حضرت عثمان سٕنٛز، حضرت علی، سارنٕے ہٕنٛز۔ اور یِہِنٛدۍ فضائل چھِ لیٖکھِتھ، یِمن کیٛاہ کیٛاہ فضائل چھِ، یِمن مُتعلق کیٛاہ کیٛاہ فضیلتہٕ چھِ بیان کٔرمٕژ جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ لہذا گۄڈٕنیُک چیٖز چھُ اَسہِ یہِ تھاوُن یاد، یُس محرم الحرام چھُ، یَتھ منٛز چھُ گوٚمُت شہادتُک آغاز۔ اور سُہ ساروی کھۄتہٕ بوٚڑ شہادت، یُس زَن کربلا کھۄتہٕ تہِ تھوٚد واقعہ چھُ، سُہ چھُ حضرت عمر رضی اللہ عنہ سٕنٛز شہادت۔ یُس زَن کینٛژو دُشمنانِ صحابو، صحابہٕ صٲبَن ہٕنٛدۍ دُشمنو پروپوگنڈا کٔرِتھ، یعنی تَمیُک مرتبہٕ گٹو، تَمیُک مرتبہٕ، یعنی زَن چھِی نہٕ شہیٖد گٔمٕتۍ تِم۔ حضرت عمر رضی اللہ تعالیٰ عنہ، ییٖتیٛاہ تھدِ پایِکۍ نفر چھِ یِم، تھدِ پایِکۍ شخصیت، یِم چھِ فجر نماز پرناوان، فجرس منٛز چھِ یِم کھڑا کھڑا، یہِ ہسا یہِ، تلاوت کران۔ پٔتۍ کِنۍ آو اکھ مجوسی نفر اکھ، أمِس اوس ناو ابو لولو مجوسی، ابو لولو۔ أمۍ اوٚن خنجر اور لگووُن حضرتن پٔتۍ کِنۍ۔ شاباش، کیٛاہ لگووُن؟ خنجر لگووُن پٔتۍ کِنۍ اور یہِ توٚر اپارِ یپور۔ تُہۍ چھِو حض بوزان؟ نمازِ اندر گوٚو خنجر آر پار۔ اور یِتھَے پٲٹھۍ کٔرٕکھ نٮ۪ماز کمپلیٖٹ۔ ییٚلہِ نٮ۪ماز مۄکلووُکھ مُکمل کٔرِتھ، تَمہِ پَتہٕ روٗدۍ کینٛژَن دۄہَن زِندٕ۔ حضرتَن ٲسۍ کھٮ۪ن چٮ۪ن ترٛاوان ٲسہٕ کِنۍ، سُہ اوس یَپٲرۍ أمۍ زَبہِ کِنۍ واپَس نیران۔ یہِ چھُ ظُلمَن أمِس یِہٕنٛز شہادت کرنَس، سُہ تہِ نٮ۪مازِ منٛز۔ یہِ روٗدا یاد لُکَن؟ یہِ کوٚرکھ أسۍ بیان؟ سٲرٕے تاریٖخ گژھِ مُسلمانَس پَتہ آسٕنۍ، کَمہِ ساتہٕ کیٛاہ واقعہ چھُ پیش آمُت۔ یِتھَے پٲٹھۍ دوستو، اَمہِ پَتہٕ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، بلوایی آے، تِمو کٔرۍ تِم شہیٖد، گَرَس کوٚرُکھ گیراو، آب کوٚرُکھ بنٛد، ترٛیش کٔرٕکھ بنٛد، پنٛنِس گَرَس منٛز تھٲیِکھ تِم نظر بنٛد، اور تَمہِ پَتہٕ آے تِم شہیٖد کرنہٕ، بے گُناہ شہیٖد کرنہٕ۔ تَمِچ بشارت ٲس جناب نبی پاک صلی اللہ علیہ وسلمو گۄڈَے دِژمٕژ۔ اے عثمان، ژٕ گژھکھ شہیٖد۔ چنانچہ شہیٖد سپدے تِم تہِ، ظُلمن آے تِم شہیٖد کرنہٕ اور زبردست، یعنی ظُلمُک معاملہٕ آو تِمن سۭتۍ کرنہٕ، تِہنٛز شہادت روٗز نہٕ مُسلمانن یاد کینٛہہ۔ حضرت علی رضی اللہ تعالیٰ چھِ ییٖتیٛاہ تھدِ پایہِ، یِم زن امام حسینس تہِ چھِ والد صٲب، اصل الاصل، تِم تہِ آیہِ شہیٖد کرنہٕ۔ مگر یتھ محرم الحرامس منٛز گٔے فرسٹ محرم کم شہیٖد؟ حضرت عمر رضی اللہ تعالیٰ۔ یہِ ووٚن مےٚ مختصر تِہُنٛد مرتبہٕ چھُ کیٛاہ، حضرت عمر رضی اللہ سٕنٛز شخصیت چھِ کیٛاہ۔ ییٚمہِ ساتہٕ تِمو دُنیا منٛز تشریٖف نیوٗ، صحابہ کرام چھِ فرماوان، علمس ٲسۍ 10 حصہٕ، کٔژ؟ 10 حصہٕ ٲسۍ علمس۔ فرمووُکھ، نو حصہٕ گٔے دفن، وۄنۍ روٗد اَکُے حصہٕ پتھ کُن۔ أکِس موقعس پٮ۪ٹھ سوٗزُکھ اکھ لشکر اکھ دوٗر، دوٗر سوٗزُکھ لشکر اکھ۔ تُہۍ وٕچھِو قرآنِ کریٖم، وٕنکیٚس چھُنا وقت کم، نتہٕ وَنہٕ ہا بہٕ تفصیٖل سان۔ قرآنِ کریٖمس منٛز چھُ آمُت جناب نبی پاک صلی اللہ علیہ وسلم کیازِ آے دُنیاہس منٛز سوزنہٕ؟ تاکہِ یِم زن روم و فارس اور یِم زن رومن ایمپائر چھِ، تتھ کرن یِم سٲرسٕے ڈسٹرائے اور تتھ پٮ۪ٹھ کرن یِم قبضہٕ اور تتھ کرن یِم فتح۔ تتھ کیٛاہ کرن یِم؟ فتح، اور تتھ پٮ۪ٹھ میلہِ یِمن نصرت۔ یہِ آیہِ بشارت دِنہٕ، یہِ آیت چھِ کمپلیٖٹ کران، اتھ بشارتس چھِ مکمل کران حضرت عمر رضی اللہ تعالیٰ عنہ۔ تِہنٛدِس زمانس منٛز گوٚو جہاد اور تِہنٛدِس زمانس منٛز کھوٚت ساروٕے عیسایو کوٚر سرنڈر اور تمہِ ساتہٕ میلے مُسلمانن فتح اتھ پٮ۪ٹھ، روم و فارسس پٮ۪ٹھ۔ امِچ بشارت ٲس آمٕژ سورہ رومس منٛز دِنہٕ، غلبت الروم۔ تہٕ بہرحال، حضرت عمر رضی اللہ تعالیٰ سُنٛد مرتبہٕ، اکھ لشکر اکھ سوٗزُکھ اکہِ لٹہِ أکِس جایہِ لڑنہٕ خٲطرٕ۔ یُس اکھ کمانڈر اوس، أمِس ناو حضرت ساریہ رضی اللہ تعالیٰ عنہ۔ حضرت ساریہ چھُ ہُکُن لڑان، پٔتۍ کِنۍ آو دُشمنن اکھ قٲفلہٕ اکھ، اور یِمو لوگ پہاڑ پٮ۪ٹھ یِمن حملہٕ کرُن۔ ہُمن چھُنہٕ اُکُن خیال۔ حضرت عمر چھُ مدیٖنہ پاکس منٛز خطبہٕ دِوان۔ کتہِ چھِ دِوان خطبہٕ؟ یہِ تہِ چھُ أتھۍ کِتابہِ منٛز لیکھِتھ۔ خطبہٕ چھِ دِوان، خطبہٕ ہیٚرِ پٮ۪ٹھ جمعہ دۄہ، أتی ژوٚل یِمن پانہٕ، یا ساریۃ الجبل، یا ساریۃ الجبل۔ بس، خطبہٕ گوٚو مُکمل، نٮ۪ماز مۄکلے۔ یُتھُے نٮ۪ماز کمپلیٖٹ سپدے، صحابہ کرامو پرٛژھ، حضرت، یہِ کیٛاہ فرموو تۄہہِ؟ فرمووُکھ، حضرت ساریہ ٲسۍ لڑان اور خبر کۭتیاہ کِلوٗمیٖٹر دوٗر۔ فرمووُکھ، تِمن آیہِ پٔتۍ کِنۍ دُشمن، مےٚ دِژ تٔمۍ سٕے کرٛٮ۪کھ۔ ییٚلہِ حضرت ساریہ اورٕ واپس آے، تِمو دِژ گوٲہی کہِ ہاں، اَسہِ بوٗز سۄ کرٛٮ۪کھ۔ أمِس چھِ وَنان مردِ قلندر۔ یِہوٚے گوٚو مردِ قلندر۔ اس لیے جناب نبی پاک صلی اللہ علیہ وسلم أمِس زبردست احترام کران اور یِہُنٛد مرتبہٕ چھُ سٮ۪ٹھاہ تھوٚد۔ مےٚ کوٚر گۄڈَے عرض، حضرت امام حسین، حضرت امام حسن یا باقی صحابہ، سٲری چھِ اَسہِ نزدیٖک کُنی، سیم، سٲری چھِ سانہِ کلٕکۍ تاج، سانٮ۪ن أچھن ہٕنٛدۍ گاش۔ مگر أسۍ چھِنہٕ فرق کران۔ کیٛازِ کرو أسۍ تُہٕنٛز شہادت زیادٕ ہاے لایٹ، یِہُنٛد مٔشراوو؟ لہذا محرم الحرامُک آغازٕے چھُ گژھان حضرت عمر سٕنٛز شہادت سۭتۍ۔ یہِ کیٛازِ چھُنہٕ بیان گژھان؟ حضرت عثمان رضی اللہ تعالیٰ عنہ آے ترٛیش بنٛد کرنہٕ، تتھ پٮ۪ٹھ کوٚرُے نہٕ کٲنٛسہِ واویلا کینٛہہ، یِمن آیہِ ترٛیش بنٛد کرنہٕ۔ اور خبر کٔمۍ چلوو پروپوگنڈا پٮ۪ٹھٕے کہِ امام حسینس کٔر ترٛیش بنٛد، حالانکہ یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ۔ جہاں لکھا ہے اس کی سند کہیں ثابت نہیں ہے۔ تِمن اوس پٔتۍ کِنۍ دریائے فرات، آبٕچ تہِ ٲس کٕہٕنۍ کٔمی تتہِ۔ ہاں، تِم آیہِ شہیٖد کرنہٕ، تِمن تہِ آو دھوکہٕ دِنہٕ، تِم تہِ آیہِ ظُلمن شہیٖد کرنہٕ، اور تِہُنٛد شہادت اور یُس زن واقعہ کربلا چھُ، یہِ چھُ یتھ کائناتس خٲطرٕ اکھ، یتھ أسۍ ونو کہِ سانہِ خٲطرٕ شرمناک واقعہ آمُت پیش یِمن دُشمنن ہٕنٛدِ طرفہٕ، یتھ منٛز تیٖژاہ شرم پزِ اَسہِ اللہ پاکس برونٛٹھ کَنہِ کرٕنۍ کہِ اَسہِ ہیٚکہِ نہٕ نواسے رسول بچٲیِتھ۔ یِم چھِ تِم نواسہٕ یِمن جناب نبی پاک صلی اللہ علیہ وسلم سوٲرۍ ٲسۍ نمازِ دوران تہِ دِوان۔ نمازِ دوران ٲسۍ یِم کمرِ مبارکس پٮ۪ٹھ کھسان اور حضرت یِتھے پٲٹھۍ نماز پران۔ تِہنٛز شہادت تہِ سپدِ۔ انشاءاللہ بہٕ کرٕ تِہُنٛد واقعہ تہِ تفصیٖلاً آیندہ بیان۔ تفصیٖلاً، تُہۍ کٔرِو کوٗشِش سلسلے منٛز، انشاءاللہ آیندہ کرٕ بہٕ واقعہ کربلا تفصیٖلاً بیان۔ سُہ تہِ چھُ اَسہِ بیان کرُن، لیکن امہِ برونٛٹھ اوس ضروٗری یہِ، یُس مےٚ پننہِ جایہِ سمجھ کہِ حضرت عمر رضی اللہ عنہ تذکرِ خیر تہِ گژھِ گژھُن، ورنہ چھُ یہِ ظُلم، أکۍ سُنٛد کرو بیان، بیٚیہِ سُنٛد کرو نہٕ بیان کینٛہہ، اور تھدٮ۪ن ہُنٛد کرو نہٕ بیان کینٛہہ، لۄکٹٮ۪ن ہُنٛد کرو بیان۔ تہٕ بہرحال دوستو، سون عقیٖدٕ چھُ کہِ ونحب اصحاب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ہم تمام صحابہ کرام سے محبت کرتے ہیں، ونبغض من یبغضهم، اور یُس تہِ صحابہ کرامو سۭتۍ بغض تھایہِ، کُنہِ تہِ اعتبار تِمن پٮ۪ٹھ أنٛگٕج تُلہِ، أسۍ تہِ چھِ تٔمِس سۭتۍ بغض تھاوان، سُہ چھُنہٕ سون دوست، وہ بھی ہمارا دوست نہیں ہے۔ یُس حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس یہِ ہسا یہِ مرتبس انکار کرِ، تِہنٛدِس صحابی آسنس انکار کرِ، تہٕ تٔمِس سۭتۍ کیٛاہ دوستی تھاوو أسۍ؟ سُہ کیٛاہ خیر خواہ چھُ اسلامُک؟ یِہُنٛد صحابی آسُن قرآنِ پاک سۭتۍ چھُ ثٲبت۔ ییٚمہِ ساتہٕ غارِ ثورس منٛز ٲسۍ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ جناب نبی پاک صلی اللہ علیہ وسلم سۭتۍ ہجرت کِس موقعس پٮ۪ٹھ، تَمہِ ساتہٕ فرمووُکھ، اذ ہما فی الغار، ییٚلہِ تِم دۄشوے سٲتھی کَتہِ ٲسۍ؟ غارس منٛز۔ اذ یقول لصاحبہ، ییٚمہِ ساتہٕ جناب نبی پاک صلی اللہ علیہ وسلم پننِس صحابیس فرموو، کٔمِس فرموو؟ یہِ صحابی لفظ کٔمۍ ووٚن؟ قرآنِ پاکن۔ جب وہ اپنے صاحب سے کہہ رہے تھے، لا تحزن ان اللہ معنا، اے ابو بکر، پریشان مہ گٔژھِو تُہۍ، دشمن آے، لیکن اللہ تعالیٰ چھُ اَسہِ سۭتۍ۔ اللہ تعالیٰ چھُ اَسہِ دۄنوٕنی سۭتۍ، نہ کہِ مےٚ سۭتۍ۔ ییٚمہِ ساتہٕ حضرت موسیٰ علیہ الصلوۃ والسلامس فرعونن کوٚر پٔتۍ کِنۍ پیچھا، تِمو ووٚن، حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ مانن والٮ۪و ووٚن موسیٰ علیہ السلامس، قال اصحاب موسیٰ انا لمدرکون، اے موسیٰ علیہ الصلوۃ والسلام، آز رٹنٲوِتھ ژےٚ أسۍ۔ بُتھِ چھُ سمندر، پٔتۍ کِنۍ چھُ فرعون سُنٛد لشکر، آز رٹنٲوِتھ ژےٚ أسۍ۔ تِمو دیُت تَمہِ ساتہٕ جواب، قال کلا ان معی ربی، ہرگز نہٕ، بلکہِ میون رب چھُ مےٚ سۭتۍ۔ کیٛاہ فرموو؟ مےٚ سۭتۍ۔ نبی پاک صلی اللہ علیہ وسلم کیٛاہ فرموو؟ اَسہِ سۭتۍ۔ یِہوٚے چھِ فرق۔ لہذا دوستو، ہمیشہ چھُ اَسہِ یہِ کَتھ یاد تھاوٕنۍ، یُس زَن دینِ اسلام چھُ، یہِ گوٚو نٲزِل جناب نبی پاک صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ اور جناب نبی پاک صلی اللہ علیہ وسلم ٲسۍ غارِ حراس منٛز آسان، تنہٲیی منٛز، تنہٲیی ہٕنٛز عبادت کران۔ اَکہِ لٹہِ آیہِ اچانک واپس، توشہٕ مۄکلیو، کھٮ۪ن چٮ۪ن مۄکلیو، اَتہِ چھُ غارِ حراس بُتھِم سایڈ بنٛد، معموٗلی اکھ سوراخ اکھ چھُ، تَمہِ منٛز چھُ ڈایریکٹ خانہ کعبہ صاف صاف اَتھِ یِوان۔ یِم گٔمٕتۍ آسن، تِمن چھُ پتہ یہِ۔ ہر مےٚ چھُ پوٚرمُت یہِ، مےٚ چھُ وُچھمُت۔ تہٕ اَتہِ چھِ ڈایریکٹ خانہ کعبس پٮ۪ٹھ نظر پٮ۪وان۔ حضرت درٛاے واپس اَکہِ لٹہِ گرٕ کُن، اَتہِ چھُ لۄکُٹ اکھ مٲدان اکھ، اَتٮ۪س گوٚو اچانک اکھ اِنسٲنی شکلہِ منٛز فرشتہٕ کھڑا، جبریل علیہ السلام۔ اور یِمو کوٚر اقرا۔ حضرت فرموو، ما انا بقارئ، مےٚ چھُنہٕ پوٚرمُت کینٛہہ، بہٕ کیٛاہ پرٕ؟ یِمو کوٚر یِمن چِڑ لالمُت اور دِتُکھ چِڑ ہیوٗ تھوڑا۔ حضرت فرمان، حتی بلغ منی الجہد، یہاں تک کہ میری ہڈی پسلیاں ایک ہو گئی۔ ترٛیٚیہِ لٹہِ کوٚرُکھ یہِ، تَمہِ پتہٕ گٔے اقرا باسمک کینٛہہ پانٛژھ آیتہٕ نٲزِل۔ تَمہِ پتہٕ گٔے 6 رٮ۪تن وحی بنٛد، اور اکثر علماہن نزدیٖک 3 ؤرین، 3 ؤرین گٔے پتہٕ وحی بنٛد، پتہٕ آیہِ نہٕ وحی 3 ؤرین بعض علماء کے نزدیٖک۔ تَمہِ پتہٕ چھِ حضرتن پٮ۪ٹھ بیٚیہِ وحی سپدُن نٲزِل، غارِ حرا پٮ۪ٹھے اوٚنُکھ تشریٖف، محلہ اجیاد چھُ تَتہِ اکھ محلہ اکھ، تَتھ محلس نِش ییٚلہِ وٲتۍ، اَتہِ وُچھُکھ آواز اکھ گٔے۔ حضرت دیُت دٔچھُن کُن نظر، دٔچھُن کُن نظر، اورٕ چھُنہٕ کٕہٕنۍ، کھووُر کُن، اورٕ چھُنہٕ کٕہٕنۍ۔ آگے پیچھے کُنی سایڈٕ چھُنہٕ کانٛہہ نفر۔ آواز گٔے مگر ییٚلہِ حضرت یِتھ پٲٹھۍ تُل چشمانِ مبارک تھوٚد آسمانس کُن، اَتہِ چھُ کُرسی پٮ۪ٹھ 600 پرٕ ہِلاوان جبریل علیہ السلام پننہِ اصلی شکلہِ منٛز۔ حضرت کھوٗژۍ اور ژاے پنُن گرٕ۔ حضرت خدیجۃ الکبریٰ ہس فرمووُکھ، اے خدیجہ، مےٚ چھُ باسان پننِس جانس پٮ۪ٹھ خطرٕ۔ اور قرآنِ کریٖم چھُ فرماوان، لقد رأى من آيات ربه الكبرى، کہ حضرت جبریل علیہ الصلوۃ والسلام وُچھ جناب نبی پاک صلی اللہ علیہ وسلم سیوٚد آسمٲنی افقس پٮ۪ٹھ۔ اور یِم لٹکے، یہِ آو اورے لٹکِتھ، ایازان اوس زٕے فرشتہٕ، 600 پرٕ گوٚو ایازان، اور آو جناب نبی پاک صلی اللہ علیہ وسلم بالکل قریب۔ ثم دنا فتدلى فكان قاب قوسين أو أدنى، قریب ہو گئے، یہاں تک کہ تیر کمان سے بھی زیادہ قریب ہو گئے۔ اور امہِ پتہٕ فرمووُکھ تِمن، یا أيها المزمل، اے کمبل اوڑھنے والے، تۄہہِ ترٛووُ کمل پٮ۪ٹھٕ، تُہۍ کھوٗژوٕ۔ یا أيها المزمل قم، کھڑے ہو جائے، فأنذر، ڈرائیے لوگوں کو۔ اتہِ پٮ۪ٹھ چھُ گژھان نبوتُک سلسلہٕ سٹارٹ۔ یہِ چھُ اکھ موقعہٕ، ییٚمہِ ساتہٕ جناب نبی پاک صلی اللہ علیہ وسلم جبریل علیہ السلام پننہِ اصلی شکلہِ منٛز وُچھ، نتہٕ ٲسۍ یِوان اکثر انسٲنی شکلہِ منٛز۔ اور بیٛاکھ موقعہٕ چھُ، ییٚلہِ معراجس پٮ۪ٹھ نیوٗکھ تشریف، تمہِ ساتہٕ ییٚلہِ سدرۃ المنتہیٰ، یۄس زن اصلی بارڈر اکھ چھُ بٔنمِس دُنیاہس، امہِ پتہٕ چھُ گژھان عالمِ جبروت سٹارٹ، عالمِ جبروت، اللہ تعالیٰ سُنٛد الگ دُنیا پیٚٹھِم، سُہ چھُ گژھان سٹارٹ۔ یۄس تتھ باؤنڈری چھِ، یۄس تمِچ سرحد چھِ، سُہ چھُ أکِس کُلِس پٮ۪ٹھ گژھان ختم، تَتھ چھِ وَنان سدرۃ المنتہیٰ۔ اَمیُک تذکرٕ چھُ قرآنَس منٛز۔ حضرت فرموو، سدرۃ المنتہیٰ چھُ تیوٗتاہ خوٗبصوٗرت کُل کہِ بہٕ ہٮ۪کہٕ نہٕ بیانٕے کٔرِتھ سُہ کوٗتاہ خوٗبصوٗرت چھُ۔ فرمووُکھ، تَمیُک اکھ اکھ بیری چھُنہ، تُہۍ وٕچھِو، بیری چھِنہ کٕنٕنۍ آسان بازرَس منٛز، بیری کا پھل۔ فرمووُکھ، تَمیُک اکھ پھل چھُ أکِس أکِس کترِ مٹکس برابر، اور اکھ اکھ پن پتٕر چھُ ۂسۍ سٕنٛدِس کنس برابر۔ فرمووُکھ، تَتھ پٮ۪ٹھ چھِ سۄنہٕ سٕنٛدۍ پمپوپر بیٚہوان، سۄنہٕ سٕنٛدۍ پمپوپر۔ اَتہِ تھَس چھِ جبریل علیہ السلام بیٚیہِ کھُلان اور پننہِ اصلی شکلہِ منٛز یِوان۔ یِم چھِ زٕ موقعہٕ تِم۔ اور ییٚمہِ ساتہٕ وحی اوس اللہ پاک نٲزِل کران، آواز ٲس یِوان۔ شرح بخاری منٛز چھُ لیکھِتھ، تمام یِم بٔنمٮ۪ن آسمانن ہٕنٛدۍ فرشتہٕ چھِ، تِم ٲسۍ سۄ آواز بوزان اور سۭتی ٲسۍ سٲری بے ہوش سپدان۔ صرف یِم پیٚٹھمہِ آسمانٕکۍ فرشتہٕ، بٔڑۍ بٔڑۍ فرشتہٕ چھِ، تِم ٲسۍ ہٮ۪کان اَمہِ ساتہٕ تہِ ہوشس منٛز روٗزِتھ۔ پتہٕ ییٚلہِ وحی ٲس مُکمل سپدان، پتہٕ ٲسۍ بٔنِم فرشتہٕ پٮ۪ٹھ پٮ۪ٹھ پرٛژھان، ؤنِو سا اللہ پاکن کیٛاہ فرموو، اور تِم ٲسۍ تَمہِ پتہٕ تِمن بیان کران کہِ حضرتو کیٛاہ حُکم دیُت۔ تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان؟ یہِ چھُ وحی ہُنٛد سلسلہٕ۔ بہرحال، یُس یہِ وحی نٲزِل سپدے، یہِ قرآنِ کریٖم چھُ اللہ پاک سٕنٛز کِتاب، کیٛاہ گارنٹی چھِ؟ کِتھ پٲٹھۍ ہٮ۪کو أسۍ ثٲبت کٔرِتھ کہِ یہِ چھُ اللہ تعالیٰ سُنٛد کلام؟ دوستو، اَمِچ اصل یُس سند چھِ اَسہِ نِش، اتھارٹی چھِ، تِم چھِ صحابہ کرام۔ یہِ چھِ مےٚ اصل کتھ وَنٕنۍ۔ نبی پاک صلی اللہ علیہ وسلم پٮ۪ٹھ گوٚو قرآن نٲزِل، تَمہِ پتہٕ کٔمۍ کوٚر یاد؟ شاباش، کٔمۍ حض کوٚر یاد؟ صحابہ کرامو۔ اور نبی پاک صلی اللہ علیہ وسلم احادیث چھِ اَسہِ نِش، أسۍ چھِ کٲنٛسہِ فخرٕ سان وَنان، نبی پاک صلی اللہ علیہ وسلمو فرموو ارشاد، چھا وَنان فخرٕ سان؟ مگر یہِ ارشاد کتہِ آو ژےٚ نِش؟ یا صحابہ کرامو ذٔریعہٕ دوستو۔ اگر تُہۍ صحابہ کرام مجروح کٔرِہُکھ، صحابہ کرامن پٮ۪ٹھ تُلِو أنٛگٕج، صحابہ کرام بنٲیِو تُہۍ طعن و تشنیعُک ذٔریعہٕ، اور یِم بنٲیِو تُہۍ پنُن نشانِ ہدف، یاد تھٲیِو، تیٚلہِ وۄتھِ أنٛگٕج قرآنِ پاکس پٮ۪ٹھ تہِ۔ کیٛازِ ییٚلہِ نہٕ صحابہ کرام عادل چھِ کینٛہہ، ییٚلہِ نہٕ صحابہ کرام ایماندار چھِ کینٛہہ، کیٛاہ پتہ تِمو واتنوو صحیح قرآن کِنہٕ نہٕ؟ صحیح چھا کِنہٕ غلط؟ اگر نہٕ صحابہ کرام أسۍ معیارِ حق مانہوکھ کینٛہہ، اگر نہٕ صحابہ کرام أسۍ امانت دار مانہوکھ کینٛہہ، کیٛاہ پتہ تِمو اوس نبی صٲبُن حدیث پننہِ طرفہٕ رلومُت کینٛہہ؟ أنٛگٕج تُلیا بیٛاکھ کِنہٕ کِہیٖنۍ نہٕ؟ لہذا فرموو جناب نبی پاک صلی اللہ علیہ وسلم ارشاد، یہِ کرٕ بہٕ ٲخری کتھ، کیٛاہ؟ اللہ اللہ۔ یہِ چھُ اکھ جملہٕ اکھ، یِم عربی چھِ زانان تِمن ترِ فکرِ امیُک مطلب چھُ کیٛاہ۔ اتھ چھِ ونان تحذیٖر۔ تحذیٖر گوٚو ییٚلہِ اَسہِ کانٛہہ نفر کھوژناوُن چھُ آسان، تَمہِ ساتہٕ چھِنہٕ أسۍ تٔمِس کمپلیٖٹ سینٹینس ونان کینٛہہ، پوٗرٕ جملہٕ ونان۔ مثال کے طور پر، اورٕ چھُ نفر اکھ وتہِ کراس کران سڑکہِ، تُہۍ تھٲیزیو توجہ بس 2 منٹن۔ سڑک چھُ کراس کران نفر اکھ، اورٕ آیہِ گٲڑۍ، أمِس یی گاڑِ ہُنٛد ٹاس۔ أمِس وَنو أسۍ، حضرت مولانا صٲب، اورٕ چھِ گٲڑۍ پکان، یِم ٹاس ترٛاوِ بہٕ۔ یہِ وَنو سا؟ أمِس چھِ وَنان، ہے، گٲڑۍ آیہِ، گٲڑۍ آیہِ۔ یعنی جلدی منٛز، پوٗرٕ جملہٕ چھِ حذف کران۔ یہِ چھُ اَتہِ نَس کیٛاہ؟ جلدی ہُنٛد موقعہٕ، خطرُک موقعہٕ۔ یِتھَے پٲٹھۍ فرموو حضرت اللہ اللہ، اَمیُک مطلب چھُ اتقوا اللہ، اتقوا اللہ، خۄدایَس کھوٗژِو، خۄدایَس کھوٗژِو، فی اصحابی، میٛانٮ۪ن صحابہٕ صٲبَن ہٕنٛدِس بارَس منٛز۔ فرموو، لا تتخذوهم غرضا من بعدی، یعنی مےٚ پتہٕ یِم نشانِ ہدف بنٲیِو، یِمن پٮ۪ٹھ تُلزیو نہٕ أنٛگٕج پگاہ کینٛہہ مےٚ پتہٕ کِہیٖنۍ۔ کتھ آیا سمجھ؟ فرموو، فمن احبهم فبحبی احبهم، یُس صحابن سۭتۍ محبت کرِ، تٔمۍ کوٚر میانہِ وجہ سۭتۍ یِمن سۭتۍ محبت، سُہ چھُ مےٚ سۭتۍ محبت کران۔ ومن ابغضهم فببغضی ابغضهم، اور ییٚمۍ یِمن صحابہٕ صٲبن سۭتۍ بغض تھوٚو، تٔمۍ تھوٚو مےٚ سۭتۍ بغض، میری وجہ سے ان کے ساتھ بغض رکھا۔ تہٕ وننُک غرض میانہِ کتھِ ہُنٛد خلاصہٕ کیٛاہ چھُ؟ خلاصہٕ کلام چھُ یہِ کہِ یِتھ پٲٹھۍ أسۍ تمام انبیاء کرامن چھِ مانان، الحمدللہ اہل السنہ والجماعہ، یِتھے پٲٹھۍ چھُ سون عقیدٕ کہِ أسۍ چھِ سارنٕے صحابہ کرامن تہِ مانان، سارنٕے صحابہ کرامن۔ اور یہِ تہِ چھُ سون عقیدٕ کہِ کانٛہہ تہِ ولی ہیٚکہِ نہٕ صحابہٕ صٲبَس برابر وٲتِتھ۔ ہاں، صحابہٕ صٲب تہِ ٲسۍ انسان، صحابہٕ صٲب تہِ ٲسۍ انسان، تِم تہِ ٲسۍ بشر، تِمن تہِ گٔے غلطی، تِمن تہِ گٔے لغزش۔ تِمن تہِ گٔے لغزش، تِمن تہِ گوٚو اختلاف پانہٕ ؤنۍ، تِمن تہِ گٔے پانہٕ ؤنۍ جنگ، جنگِ صفین تہٕ جنگِ جمل چھُ تَمیُک گواہ۔ پانہٕ ؤنۍ گٔے شہادت۔ مگر یاد گژھِ تھاوُن، اَسہِ آو حُکُم دِنہٕ کہِ تُہۍ تھٲیِو سارنٕے سۭتۍ رُت گُمان، ہُمِس سۭتۍ تہِ تھٲیِو رُت گُمان، ییٚمِس سۭتۍ تہِ تھٲیِو رُت گُمان۔ وٕچھِو کیٛازِ؟ حضرت علی تہٕ حضرت معاویہ رضی اللہ تعالیٰ عنہ، یِمن گوٚو پانہٕ ؤنۍ اختلاف اور اختلافُک نوبت اوس جنگس تامَتھ، جنگ سپدیو۔ کیٛاہ سپدیو؟ رومُک اکھ عیٖسٲے بادشاہ اکھ اوس، أمۍ دوٚپ، ہے، مدیٖنس منٛز چھُ وٕنکیٚس جنگ چلان، پانہٕ ؤنۍ مُسلمان، أسۍ تُلو فٲیدٕ، ؤلِو سا أسۍ کرو مدیٖنس پٮ۪ٹھ حملہٕ۔ حضرت معاویہ رضی اللہ تعالیٰ عنہ کٔمِس چھُ وٕنکیٚس اگینسٹ؟ حضرت علی۔ حالانکہ سون عقیدٕ چھُ کہِ اَمہِ ساتہٕ ٲسۍ حقس پٮ۪ٹھ حضرت علی، لیکن حضرت معاویہ سٕنٛز اجتہادی غلطی۔ کتھ آیا سمجھ؟ اجتہادی خطا چھِ معاف۔ تُہۍ تھٲیزیو توجہ مےٚ کُن۔ ییٚمہِ ساتہٕ یہِ خبر وٲژ کہِ یہِ رومی بادشاہ چھُ یژھان مدیٖنس پٮ۪ٹھ حملہٕ کرُن، حضرت معاویہ لیوٗکھ خط أمِس۔ فرمووُس، اے رومی کتے، کیٛاہ ووٚنُس؟ اے رومی کتے، اگر تم نے مدینے پر حملہ کیا، سب سے پہلے جو آپ کے خلاف حضرت علی کی طرف سے لڑے گا وہ معاویہ ہوگا۔ یہِ چھُ محبت پانہٕ ؤنۍ یِمن۔ آز چھِ یِوان وننہٕ، ہے نا، حضرت ابو بکر صدیقن ہسا کٔر غصب خلافت کٔمِس؟ حضرت علی رضی اللہ تعالیٰ عنہس۔ تٔمۍ ہسا کھیٚیہِ تٔمِس خلافت، گۄڈٕنِکِس نمبرس پٮ۪ٹھ اوس تٔمۍ سُنٛدُے نمبر اصلی۔ اور بیٚیہِ ہسا کھیوٚن حضرت فاطمہس باغ۔ حالانکہ نبی پاک صلی اللہ علیہ وسلم فرموو پانے کہِ نحن معاشر الانبیاء لم نورث۔ أسۍ چھِ تِم انبیاء کرام، اَسہِ چھُنہٕ کانٛہہ وارث آسان پتھ کُن، سون وراثت چھُ صرف علم۔ کٲنٛسہِ کوٚر نہٕ کانٛہہ چیٖز غصب۔ اور یپٲرۍ چھُ یِہوٚے شخص وَنان کہِ ہُم چھِ حضرت علی شیرِ خدا۔ اور بے شک چھِ تہِ شیرِ خدا۔ ہُپٲرۍ کیٛاہ چھِ وَنان؟ یِمو ہسا دبوو سُہ تَلہٕ کُن۔ شیرِ خدا ییٚلہِ سُہ چھُ، تیٚلہِ ما دَپہِ ہا سُہ؟ گویا ژٕ چھُکھ پانے تِمن توہیٖن کران۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، سون ایمان چھُ سٮ۪ٹھاہ کمزور، اَسہِ پَزِ پنٕنۍ زبان تھاوٕنۍ قابوٗوَس منٛز۔ اَسہِ پَزِ نہٕ کٲنٛسہِ مُتعلِق کَتھ کَرٕنۍ، بلکہِ یِمو جناب نبی پاک صلی اللہ علیہ وسلم وٕچھ، یِمو وحی وٕچھ نٲزِل سپدان، تِہنٛدِس صحبتس منٛز روٗدۍ، پتہٕ درٛاے دُنیا منٛز، یِمو ییٖژاہ سختی تُل، جہاد لوٚڑُکھ، جنگ لٔڑِکھ اور شہادت کٔرٕکھ پیش اسلام خٲطرٕ، تِمن شخصیتن مُتعلِق چھا سٲنۍ مجال کہِ أسۍ تُلو أنٛگٕج؟ ہم کس کھیت کی مولی ہیں؟ لہذا سارنٕے صحابن سۭتۍ چھِ أسۍ محبت تھاوان۔ گۄڈٕنیُک نمبر چھُ ابوبکر صدیق سُنٛد، اور دوٚیِم کٔمۍ سُنٛد چھُ؟ حضرت عمر، ترٛیٚیِم حضرت عثمان، ژوٗرِم حضرت علی کرم اللہ وجہہ۔ اور باقی تمام صحابہ کرام چھِ جنتی۔ وکلا وعد اللہ الحسنی، اولئک هم المفلحون، اولئک هم الراشدون۔ اللہ پاک دِیِن اَسہِ یِمن سارنٕے سۭتۍ محبت کرنُک توفیق اور بیٚیہِ دِیِن یِہنٛدِس نقشِ قدمس پٮ۪ٹھ پکنُک توفیق۔ اللہ تبارک و تعالیٰ کٔرِن سٲری سٲنۍ تمام گۄناہ معاف اور عالمہٕ کٮ۪ن بٮ۪مارن بخشِن شفا۔ أکۍ ماجہِ چھِ مسجد شریفس اکھ وٲج سوٗزمُت، بیٚیہِ صدقہٕ دیُتمُت کینٛہہ مسجد شریفس خٲطرٕ، تٔمِس چھِ تھوڑا پریشٲنی، تٔمِس خٲطرٕ تہِ کرو دعا، اللہ تعالیٰ بخشنس کامل شفا۔ اور یِم یتھ ہفتس منٛز گُزرے، اللہ تعالیٰ کٔرِن سارنٕے مغفرت تہٕ سون یہِ تسلیم کٔرِن قبوٗل، سون یہِ ونُن بوزُن کٔرِن قبوٗل، وننہٕ بوزنہٕ کھۄتہٕ زیادٕ دِیِن عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.